کرمچاری بھوشیہ ندھی جمٲژ چھےٚ سۄ اکھ مرکزی ادارٕ یُس پننٮ۪ن سارنٕے فردن تہٕ عام ہندوستانین رکھوٲلی کران چھِ تہٕ تِہنٛدِس مستقبلس عالمی سطحس تام نِنہٕ خٲطرٕ تمام فیسلٹی دِنہٕ خٲطرٕ چھُ وچن بند۔ تٔمۍ سٕنٛدِس اتھ سنکلپس چھُ گاشراوان ڈیجیٹائزیشن، تہٕ اتھ وتہِ منٛز چھُ نوٚو قدم چھوٗٹ حٲصِل کرن والٮ۪ن ادارن خٲطرٕ امداد تہٕ تِہنٛدٮ۪ن وتن منٛز رُکاوٹ دوٗر کرٕنۍ، بیٚیہِ کرمچارین ہٕنٛز جمع راشی حٲصِل کرنہٕ خٲطرٕ، أکِس جایہِ خزانس منٛز سۄمبرنہٕ خٲطرٕ تہٕ باقی مسائلن پٮ۪ٹھ غور کرنہٕ خٲطرٕ آن لاین سروس یعنی سیوا شروع کرٕنۍ۔ امہِ سہوٗلیت ہٕنٛز شروٗعات گٔیہِ نَیہِ دِلہِ منٛز 13 اگست 2024 منٛز کٔمۍ سٕنٛدِ اتھٕ؟ شری مانسُکھ مالویہ، عزت مآب منسٹر، منتری روزگار تہٕ نوجوانن ہٕنٛدۍ مسائل تہٕ کھیل کود وغیرہ سٕنٛدِ اتھٕ۔ سیواہس پٮ۪ٹھ گاش تراونہٕ برونٛٹھ سمجھو أسۍ سارے کتھٕ وستار سان۔ ؤلِو سمجھو۔ 1952 پٮ۪ٹھ آو واریاہن ادارن EPF Yojana 1952 کہِ وساطت چھوٗٹ دِنہٕ۔ یہِ آیہِ امہِ خٲطرٕ دِنہٕ تِکیازِ امہِ سۭتۍ یِن باقی ادارو ذٔریعہٕ سٹیچری EPF Yojana کھۄتہٕ بہتر یا برابر فٲیدٕ واتناونہٕ۔ یِتھوٕے ادارو کوٚر PF کھاتن بناونہٕ تھاونہٕ موٗجوٗب تہٕ فردن خٲطرٕ انٹرسٹ جنریٹ کرنہٕ خٲطرٕ کورپسُک استعمال کرنہٕ خٲطرٕ تہٕ واریاہن ادارو کوٚر کرمچارین ہُنٛد فٲیدٕ تھاونہٕ خٲطرٕ بھوشیہ ندھی ٹرسٹُک انعقاد۔ پٔتمہِ کینٛہہ وقتہٕ پٮ۪ٹھ آو وٕچھنہٕ کہِ مُختٔلِف چھوٗٹ پرٛاون وٲلۍ ادارٕ چھِ پنٕنۍ چھوٗٹ سرنڈر کران۔ اَمیُک وجہ چھُ زِ سٹیچری یوجنا تحت یِم فٲیدٕ دِنہٕ یِوان چھُ، تِم فٲیدٕ چھِنہٕ EPFO سۭتۍ مان ہٮ۪کان کٔرِتھ، تِکیازِ اَمِکۍ فٲیدٕ چھِ بے شُمار تہٕ وسیع۔ بیٚیہِ چھِ اَمِکۍ کینٛہہ وجوہات زِ EPF statutory ذٔریعہٕ دِنہٕ وٲلۍ انٹرسٹ یعنی سوٗد تہٕ شکایتن ہُنٛد ازالہٕ EPFO پورٹلس پٮ۪ٹھ دٔستیاب ای نامانکن تہٕ فردٕ سٕنٛدِ پاس بُک ڈیجیٹل سیوا وغیرہ۔ یِتھٮ۪ن ادارن خٲطرٕ اوس مینول سرنڈر ردِ عمل اکھ الجھن بنیمٕژ۔ وجہ اوس یہِ زِ چھوٗٹ پرٛاون والٮ۪ن ادارن اوس پٮ۪وان پٔتِم جمع شُدٕ فنڈ ٹرانسفر کرُن تہٕ امہِ خٲطرٕ فزیکل ڈاکومنٹس جمع کرٕنۍ، یِم تمہِ پتہٕ اکاؤنٹنگ تہٕ ریکانسیلیشن خٲطرٕ EPFO چ کمپیوٹری گرڈ سسٹمس منٛز مینول درج پٮ۪وان کرٕنۍ ٲسۍ، ییٚمہِ سۭتۍ فردن ہٕنٛدِ دعویٰ کرنس تہٕ ازالس ژیر اوس گژھان۔ امہِ کہِ ازالہٕ خٲطرٕ آو 23 اکتوبر 2023 عیسویس منٛز چھوٗٹ سرنڈر دِنہٕ خٲطرٕ سٹینڈارڈ آپریٹنگ پروسیجر یعنی SOP جٲری کرنہٕ۔ SOP کہِ لاگو گژھنہٕ پتہٕ ای ڈیک ذٔریعہٕ آیہِ اکھ آن لاین فنکشنلٹی بناونہٕ۔ یہِ فنکشنلٹی چھےٚ سینٹرلائزڈ IT enabled system یعنی CITES 2.0 اکھ یوجنُک اکھ حصہٕ۔ یہِ فنکشنلٹی چھِ کٲم دِنہٕ وٲلۍ سٕنٛدِس لاگ اِنس منٛز آسان دٔستیاب، ییٚمہِ کہِ ذرایعہٕ سۭتۍ ہیٚکہِ کٲم دِنہٕ وول سپورٹنگ ڈاکومنٹو سۭتۍ سرنڈر خٲطرٕ درخواست دِتھ۔ یہِ فنکشنلٹی چھِ یوزر ایکسپٹنس ٹیسٹ پتہٕ لاگو کرنہٕ یِوان۔ وۄنۍ وٕچھو أسۍ زِ یہِ فنکشنلٹی کِتھ پٲٹھۍ چھِ کٲم کران۔ گۄڈٕنِکِس پڑاوس پٮ۪ٹھ کرن EPF چھوٗٹ حٲصِل کرن وٲلۍ ادارٕ درخواست تہٕ منسلک دستاویز گژھن اپلوڈ۔ EPFO سۭتۍ منسلک دفتر یعنی RO کرِ تمہِ ادارٕ طرفہٕ سوٗزمٕتۍ دستاویز تمہِ پتہٕ ڈاؤن لوڈ۔ امہِ پتہٕ کرِ RO zonal دفتر یا جامع دفتر ای آفسہٕ کہِ ذٔریعہٕ ریکمنڈ کرن پروسیس۔ یُتھُے ریجنل آفس چھُ پروسیس کران، ییٚلہِ درخواست اپڈیٹ چھِ یِوان کرنہٕ، چھوٗٹ حٲصِل کرن وٲلۍ ادارٕ ہٮ۪کن تتھ رد عملس آسٲنی سان ٹریک کٔرِتھ۔ اکہِ لٹہِ اپروول میلنہٕ پتہٕ چھِ ادارٕ تہٕ ٹرسٹ گورنمنٹ سیکورٹی ہٮ۪تھ سٹیچری خٲطرٕ رقم منتقل کٔرِتھ ہٮ۪کان۔ RO دفتر چھُ BDR تہٕ مددگارن ہٕنٛدۍ ذٔریعہٕ کیش کمپوننٹ تہٕ تمِچ پروسیسنگ ہٕنٛز کٲم برٛونٛہہ پکناوان۔ فنڈ ٹرانسفر کہِ ردِ عملہٕ پتہٕ چھُ چھوٗٹ حٲصِل شُدٕ ادارٕ پننہِ لاگ اِن ذٔریعہٕ BDR تہٕ مددگارن ہٕنٛدِ وساطت منسلک پٔتمِس ایکومولیشنس اپلوڈ کران۔ پٔتمہِ انفارمیشن پٮ۪ٹھ اعتماد کٔرِتھ چھُ ٹرسٹ کہِ ذٔریعہٕ فردن ہٕنٛز خاص راشی بہتریٖن طریٖقس منٛز فردن ہٕنٛدِس PF accounts منٛز جمع یِوان کرنہٕ۔ اتھ پوٗرٕ آن لاین عملہِ وٕچھِتھ ہٮ۪کن ادارٕ آسٲنی سان پنُن چھوٗٹ سرنڈر کٔرِتھ۔ اَمہِ سۭتۍ فادرن ہٕنٛدِس دعوس منٛز گژھِ نہٕ کانٛہہ تہِ ژیر تہٕ رُکاوٹ۔ ادارو ذٔریعہٕ چھوٗٹ سرنڈر کرُن چھُ لگاتار بڑان۔ یہِ چھُ ییٚمہِ کتھِ ہُنٛد ثبوٗت زِ پوٗرٕ مُلکس منٛز چھُ فردن ہُنٛد اکوے بھروسہٕ وول ادارٕ، سُہ چھُ کرمچاری بھوش ندھی سنگٹھن۔